اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ڈیئر اسٹوڈنٹس، السلام علیکم۔ I am your teacher Ghulam Mohammad Bhat, UPS Mir Mohalla, Chipora. Dear students, our today's subject is math, class third, and our today's topic is multiplication, dated 16th of July 2020. پیارے بچو، multiplication of two digit numbers by two digit numbers. یِتھ کٔنۍ تۄہہِ وٕچھمُت چھُ، ٹوٗ ڈِجِٹ نمبر تہِ چھُ تۄہہِ کوٚرمُت، تھرٛی ڈِجِٹ نمبر تہِ چھُ تۄہہِ کوٚرمُت۔ ٹوٗ ڈِجِٹ نمبر تہِ چھُ کوٚرمُت، تھرٛی ڈِجِٹ نمبر تہِ چھُ تۄہہِ کوٚرمُت۔ آز ہاوٕ بہٕ تۄہہِ اکھ نوٚو طریٖقہٕ، ییٚمہِ سۭتۍ اَسہِ ملٹِپلکیشن کرنس منٛز آسٲنی یا جلدی ہیٚکہِ گٔژھِتھ۔ جلدی۔ تُہۍ تھٲوتو بورڈس کُن نظر۔ کوسچن 1 چھِ 321 اِنٹوٗ 32، اِنٹوٗ 32۔ گوٚو، یہِ چھُ تۄہہِ پتہ، ییٚمہِ ساتہٕ اَسہِ ملٹِپلکیشن، أسۍ چھِ گژھان right to left, right to left۔ گوٚو، دٔچھنہِ کَنہِ چھِ أسۍ کران سٹارٹ، کھووُر کُن چھِ أسۍ پکان۔ گوٚو، 32 اِنٹوٗ 32 چھُ اَسہِ 321 اِنٹوٗ 32۔ گوٚو، گۄڈٕنٮ۪تھ چھُ اَسہِ کرُن 2 سۭتۍ یَتھ۔ 321س کَمہِ سۭتۍ چھُ کرُن اَسہِ ملٹِپلاے؟ 2 سۭتۍ۔ اگر أسۍ 3 سۭتۍ گۄڈٕنٮ۪تھ کرو، سون سوال گژھِ غلط۔ گوٚو، أسۍ کرو 2 سۭتۍ، یِتھ کٔنۍ أسۍ کران چھِ، یہِ ہوو مےٚ تۄہہِ، یہِ چھُ سون پرٛون طریٖقے۔ 2 ones are 2، 2 twos are 4، 2 threes are 6۔ گوٚو 642۔ وۄنۍ چھُ اَسہِ کرُن 2 سۭتۍ مۄکلو، وۄنۍ کرو أسۍ 3 سۭتۍ۔ 3 ones are 3۔ مگر ییٚتٮ۪تھ چھُ تھاوُن خیال، پیارے بچو، ییٚتٮ۪تھ چھُ تھاوُن خیال، کیٛازِ یُس یہِ 3 چھُ، ییٚمیُک یُس پلیس ویلیوٗ چھِ، سُہ کیٛاہ چھُ؟ 30۔ یہِ چھِ ٹٮ۪نٕس پلیس، یہِ چھِ ٹٮ۪نٕس پلیس۔ گوٚو، اگر أسۍ یہِ وَن چہِ جایہِ ییٚتٮ۪تھ لیکھو، سون سوال گژھِ غلط۔ گوٚو، ییٚمِچ جاے چھِ ٹٮ۪نٕچ، یہِ اَتھ یورٕ یی، یہِ چھُ اَسہِ 10 پٮ۪ٹھ کَرُن سٹارٹ۔ گوٚو، یُس یہِ وَنُک ییٚتٮ۪تھ ٲس، یِتھ کٔنۍ اَسہِ 2 ones are 2 کوٚر، گوٚو، یہِ جاے چھِ اَسہِ ترٛاوٕنۍ یَلہٕ، یہِ جاے چھِ اَسہِ ترٛاوٕنۍ یَلہٕ، اَسہِ چھُ یُن 10 چے جایہِ۔ 3 ones are 3، گوٚو، 10ٕچ جاے کُس چھُ اَسہِ ییٚتٮ۪تھ؟ 4۔ 3 ones are 3، 3 twos are 6، 3 threes are 9۔ وۄنۍ چھُ اَتھ آسان، پیارے بچو، تۄہہِ چھُ یہِ پَتہٕے، پَتہٕ چھُ پٮ۪وان اَتھ ایڈ کَرُن، پَتہٕ چھُ اَتھ پٮ۪وان ایڈ کَرُن۔ گوٚو، دۄیہِ گوٚو زٕے، 4 پلس 3 گوٚو 7، 6 پلس 6 گوٚو 12، 1 لوٚگ کیری، 1 لوٚگ کیری، یہِ تھاوُن أسۍ یوکُن۔ گوٚو، 9 تہٕ 1 کوٗتاہ گوٚو؟ 10، 9 تہٕ 1 گوٚو 10۔ گوٚو، اَسہِ درٛاو آنسر، تیٚلہِ کیٛاہ درٛاو اَسہِ سون آنسر؟ 10,272۔ پیارے بچو، وۄنۍ ییٖتو تُہۍ کوسچن نمبر 2س پٮ۪ٹھ۔ اکھ نوٚو طریٖقہٕ چھُ، یَتھ منٛز جلدی پہم گژھان چھِ کوسچن حل کرنس منٛز آسٲنی۔ تُہۍ تھٲیتو نظر، یہِ چھُ اکھ فارمولا، ہیٚرِ پٮ۪ٹھ بۄن، بیٚیہِ چھُس کرٛاس، پتہٕ چھُس بۄنہٕ پٮ۪ٹھ ہیوٚر۔ أسۍ ہٮ۪کو بۄنہٕ پٮ۪ٹھ ہیوٚر تہِ کھٲلِتھ، ہیٚرِ پٮ۪ٹھٕ بۄن تہِ کھٲلِتھ۔ یہِ چھُ فارمولا اَمہِ خٲطرٕ۔ یہِ چھُ، تُہۍ وٕچھِو وارٕ، یَتھ کوٚر مےٚ یہِ ایرو ہیوٗ، ہیٚرِ پٮ۪ٹھ بۄن یا بۄنہٕ پٮ۪ٹھ ہیوٚر، منٛزٕ باگ چھِ اَتھ کرٛاس۔ ہیٚرِ پٮ۪ٹھ بۄن کرٛاس تہٕ بۄنہٕ پٮ۪ٹھ ہیوٚر یا ہیٚرِ پٮ۪ٹھ بۄن۔ پیارے بچو، وٕچھتو تُہۍ یہِ، یہِ چھُ اکھ سہل طریٖقہٕ تہٕ اَمہِ سۭتۍ ہیٚکہِ جلدی گٔژھِتھ۔ کوسچن 2 چھُ اَسہِ، أسۍ اگر کرو 42 اِنٹوٗ 15۔ پیارے بچو، یہِ چھِ اَسہِ ملٹِپلکیشن۔ اگر أسۍ یہِ فارمولا یَتھ لاگو، تیٚلہِ کیٛاہ چھُ اَسہِ کَرُن؟ اگر أسۍ ہیٚرِ پٮ۪ٹھ بۄن یا بۄنہٕ پٮ۪ٹھ ہیوٚر کھسو، گوٚو تیٚلہِ کیٛاہ چھُ اَسہِ کَرُن؟ 5 twos are 10، 5 twos are 10۔ أسۍ لیکھو یَتَتھ تیٚلہِ 0، وارٕ سمجھزیو۔ أسۍ لیکھو یَتَتھ 0، 5 twos are 10 گٔے یہِ۔ ہیٚرِ بۄن وَسوا، اگر أسۍ 2 fives are تہِ گوٚو 10، 5 twos are، تَوَے ووٚن مےٚ ہیٚرِ وَسو بۄن، بۄنہٕ کھسو ہیوٚر، اَتھ چھِ، یہِ چھِ سیم۔ گوٚو یہِ۔ پتہٕ کیٛاہ چھُ اَسہِ؟ کرٛاس۔ گوٚو أسۍ کرو کرٛاس ملٹِپلکیشن یَتھ۔ کرٛاس ییٚلہِ اَسہِ کوٚر، 5 4s are گوٚو 20۔ پٕلس، مگر اَتھ چھُ کَرُن پٕلس۔ 2 1s are 2، 2 1s are 2۔ 20 تہٕ 2 کٔژ گٔے؟ 22۔ گوٚو 22، 20 پٕلس 2 گوٚو 22۔ بیٚیہِ لوٚگ اَسہِ ییٚتٮ۪تھ کیری 1 اَسہِ۔ 5 2s are 10، ییٚتہِ چھا کیری اَسہِ 1 لوٚگمُت؟ گوٚو 22 تہٕ 21 کوٗتاہ گوٚو؟ گوٚو 23۔ گوٚو 23۔ اَتہِ کیٛاہ لوٚگ اَسہِ کیری؟ 2۔ یہِ تھاوون أسۍ یوکُن یاد۔ وۄنۍ کَتھ کَتھ چھُ اَسہِ کَرُن؟ 22۔ 4 1s are، گوٚو کرٛاس تِم کوٚر اَسہِ۔ وۄنۍ کَتھ چھِ اَسہِ کَرنَے؟ یَتھ ہیٚرِ وَسو بۄن یا بۄن کھسو۔ 4 1s are 4، 4 تہٕ بیٚیہِ چھِ یہِ کیری 2، کٔژ گٔے؟ 6۔ گوٚو یہِ درٛاو سون آنسَر تیٚلہِ۔ 630 درٛاو اَسہِ آنسَر۔ 630 درٛاو اَسہِ آنسَر۔ پیارے بچو، یِتھَے پٲٹھۍ تُہۍ تو کوسچن نمبر 3۔ کوسچن نمبر 3، تُہۍ تھٲیِو نظر، یِہوٚے فارمولا لاگو أسۍ۔ یہِ چھُ، گۄڈٕ وٕچھِو تُہۍ فارمولا۔ گوٚو اگر أسۍ ہیٚرِ کھسوا، بۄنہٕ کھسو ہیوٚر، کرٛاس، تہٕ یا ہیٚرِ وَسو بۄن۔ أسۍ ہٮ۪کو دۄنوَے چیٖز، ہیٚرِ بۄن یا بۄنہٕ ہیوٚر، یہِ چھِ سیم، مگر منٛزٕ باگ چھِ اَسہِ، اَتھ چھِ کرٛاس، گوٚو اَتٮ۪تھ چھِ اَسہِ کرٛاس ملٹِپلکیشن کَرُن۔ یہِ چھِ اَمہِ خٲطرٕ فارمولا، یہِ چھِ اَمہِ خٲطرٕ فارمولا۔ ہیٚرِ کھسوا بۄن یا بۄنہٕ وَسوا ہیوٚر، منٛزٕ باگ کَروس کرٛاس ملٹِپلکیشن تہٕ پَتہٕ وَسو، اگر یَتہٕ کھسو ہیوٚر، یَتہٕ ہٮ۪کو بۄن أسۍ ؤسِتھ۔ یِتھ پٲٹھۍ چھِ، یہِ چھِ سہل اَکھ طریٖقہٕ۔ تُہۍ وٕچھتو، اگر أسۍ کَرو 45 اِنٹوٗ 22۔ پیارے بچو، اگر أسۍ یہِ فارمولا کرو استعمال، گوٚو گۄڈٕ چھُ اَسہِ ہیوٚر کھسُن، گۄڈٕ کرو أسۍ نُمَن دۄن۔ 2 5s are 10، 2 5s are 10۔ اَتہِ کیٛاہ لوٚگ کیری اَسہِ؟ 1۔ یہِ تھاوُن أسۍ یوکُن یاد، 1 تھاوُن أسۍ یوکُن یاد، تاکہِ اَسہِ گژھِ نہٕ مٔشِتھ۔ وۄنۍ کیٛاہ چھُ اَسہِ کَرُن؟ گوٚو کوٚر اَسہِ یہِ فارمولا استعمال۔ وۄنۍ چھُ اَسہِ کَرُن کرٛاس ملٹِپلکیشن۔ أسۍ کَرو کرٛاس ملٹِپلکیشن۔ 4 2s are یا 2 4s are 8، مگر اَتھ چھُ کَرُن پٕلس۔ 5 2s are 10، شاباش۔ 5 2s are 10۔ 8 plus 10 کوٗتاہ گوٚو؟ گوٚو 18۔ 18 پٕلس یُس اَسہِ کیری یَتھ یہِ لَجاو اَسہِ آوان، گوٚو 19۔ أسۍ لیکھو یَتھ 19۔ کیری کیٛاہ لوٚگ اَسہِ؟ 1۔ یہِ تھاوُن أسۍ یَتَتھ یاد۔ وۄنۍ چھُ اَسہِ کَرُن یہِ فارمولا استعمال۔ یہِ گوٚو اَسہِ کوٚر یہِ تہِ، اَسہِ کوٚر کرٛاس ملٹِپلکیشن تہِ، وۄنۍ چھُ اَسہِ ہیٚرِ پٮ۪ٹھ بۄن۔ گوٚو 4 2s are 8، 8 تہٕ بیٚیہِ یُس اَسہِ کیری 1 چھُ یَتھ لوٚگمُت، گوٚو 9۔ گوٚو اَسہِ درٛاو 990۔ پیارے بچو، سمجھ آوا تۄہہِ؟ بیٚیہِ وٕچھِو کوسچن نمبر 4۔ فارمولا چھِ یِہوٚے، فارمولا چھِ یِہوٚے۔ یہِ چھُ اکھ سہل طریٖقہٕ، بیٚیہِ ہیٚکِو تُہۍ واریاہ جلدی سان کوسچن حل کٔرِتھ۔ ما اکھ رژھا چھُ تۄہہِ سمجھنٕچ چھِ ضوٚرتھ۔ وٕچھ، أسۍ کرو 54 ملٹِپلاے باے 32۔ گوٚو یِہوٚے فارمولا لگاوو أسۍ، ہیٚرِ بۄن وَسو یا بۄن کھسو ہیوٚر، کرٛاس ملٹِپلکیشن، یا ہیٚرِ بۄن کھسو ہیوٚر۔ گوٚو گۄڈٕ کرو أسۍ یہِ، ہیٚرِ وَسو بۄن، 2 4s are یا 4 2s are کیٛاہ گوٚو؟ گوٚو 8۔ اَتھ چھُ اَسہِ سیوٚدُے بۄنہٕ کَنہِ لیکھُن 8۔ وۄنۍ چھُ اَسہِ کَرُن کرٛاس ملٹِپلکیشن یَتھ۔ 5 2s are 10، شاباش، پٕلس 4 3s are 12۔ وۄنۍ کَرو نُمَن دۄن أسۍ ایڈ۔ 10 پٕلس 12 گوٚو 22۔ 22، تیٚلہِ کیٛاہ لیکھو یَتھ؟ 22 لیکھوا؟ نہ، یَتھ لیکھو أسۍ 2، یِتھ کٔنۍ أسۍ کَران چھِ، یِتھ کٔنۍ أسۍ پرٛون میتھڈ چھِ، تِتھَے پٲٹھۍ۔ گوٚو 2 تھاوو أسۍ یوکُن، یہِ لوٚگ اَسہِ کیری۔ وۄنۍ کیٛاہ چھُ اَسہِ کَرُن؟ یہِ کَرُن چھُ کھڑا بیٚیہِ، چاہے ہیٚرِ 3 5s کَروا یا 5 3s are، یہِ چھِ سیم۔ 5 3s are 15۔ 15 تہٕ بیٚیہِ یُس اَسہِ یہِ 2 کیری اوس لوٚگمُت، 15 تہٕ 2 گوٚو 17۔ گوٚو اَسہِ درٛاو آنسر 1728، 1728۔ پیارے بچو، یہِ چھُ کوسچن نمبر 5، تھٲیِو تُہۍ نظر۔ یِہوٚے فارمولا لگٲیزیو، یہِ کوسچن دیٖتو تُہۍ مےٚ پانہٕ کٔرِتھ۔ 49 اِنٹوٗ 52۔ یہِ اکھ کوسچن چھُ تۄہہِ ہوم ؤرٕک، تہٕ یہِ دِیِو تُہۍ مےٚ پانے کٔرِتھ، تاکہِ مےٚ لگہِ پتہ تۄہہِ آوا یہِ سمجھ کِنہٕ نہ۔ پیارے بچو، آز گوٚو یُتُے، آز ہوو مےٚ تۄہہِ نوٚو فارمولا۔ یہِ چھُ اکھ سہل طریٖقہٕ ملٹِپلکیشن کرنُک۔ تہٕ انشاء اللہ رحمان، مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ سمجھ آمُت۔ تہٕ انشاء اللہ، انشاء اللہ پگاہ تہِ کرو أسۍ انشاء اللہ ملٹِپلکیشنٕے، تاکہِ تۄہہِ گژھِ یہِ وارٕ کلیئر۔ تہٕ بیٚیہِ یُس یہِ نوٚو میتھڈ آسہِ یا نوٚو فارمولا آز اَسہِ ہیٚچھ، تہٕ انشاء اللہ رحمان صُبحَس تہِ دۄہراوو أسۍ یہِ، تاکہِ تۄہہِ یِیہِ پوٗرٕ پٲٹھۍ سمجھ۔ آز دیٖتو مےٚ اجازت، تہٕ انشاء اللہ پگاہ کرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ خدا حافظ۔